السلام علیکم ڈیئر سٹوڈنٹس۔ أزیُک سون ٹاپک یُس چھُ، سُہ چھُ اَسہِ ہارڈویئر، سافٹ ویئر تہٕ فرم ویئر۔ أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ ہارڈویئر کیٛاہ گوٚو، سافٹ ویئر کیٛاہ گوٚو تہٕ فرم ویئر کیٛاہ گوٚو۔ چوٗنٛکہِ عام طور ییٚلہِ أسۍ وٕچھان چھِ، أسۍ چھِ وَنان یُس کمپیوٗٹر سسٹم سون چھُ، یہِ چھُ دۄن چیٖزَن ہُنٛد آسان بَنیومُت، ہارڈویئر اینڈ سافٹ ویئر۔ مگر in addition to hardware and software، اَتھ منٛز چھُ بیٛاکھ اَکھ کمپوننٹ تہِ آسان، یَتھ أسۍ وَنان چھِ فرم ویئر۔ تہٕ آز کرو أسۍ کوٗشِش یَتھ ویٖڈیوَس منٛز، یَتھ لیسنَس منٛز کرو أسۍ کوٗشِش یہِ وٕچھنٕچ کہِ أکِس ہارڈویئرَس، أکِس سافٹ ویئرَس تہٕ أکِس فرم ویئرَس کیٛاہ چھےٚ ڈِفرنس آسان۔ In this video, we are going to know what is the difference between hardware, software and the firmware. Okay, so let us start. گۄڈٕنیتھٕے ہارڈویئر کتھ چھِ أسۍ ونان؟ عام طور ہارڈویئر چھِ أسۍ ونان the physical components of the computer system، یا ونو those components of the computer system that can be touched, which can be touched, which can be feel, that can feel. گوٚو تِم سسٹم، تِم کمپوننٹ، تِم پارٹ کمپیوٗٹرٕکۍ یِمن أسۍ ٹچ ہٮ۪کو کٔرِتھ، یِم أسۍ فیٖل محسوٗس ہٮ۪کو کٔرِتھ، وٕچھِتھ ہٮ۪کو، اَتھٕ ہٮ۪کوکھ لٲگِتھ، تِمن چھِ أسۍ وَنان ہارڈویئر۔ یا وَنو tangible components of the computer system is called hardware، یا physical components of the computer system is called hardware. For example, مےٚ نِش چھُ یہِ پین، یہِ چھُ ہارڈویئر، یہِ چھُ ہارڈویئر۔ پین چھُ یہِ اَسہِ، یَتھ ٹچ چھُس ہٮ۪کان بہٕ کٔرِتھ، وٕچھِتھ چھُس ہٮ۪کان، فزیکلی ایگزسٹنس چھَس، تَتھ چھِ أسۍ وَنان ہارڈویئر۔ اوکے، تہٕ یُس یہِ ہارڈویئر چھُ، ہارڈویئر چھِ physical components of the system. Physical components of the system are called hardware. تِمن چھِ أسۍ وَنان hardware. In addition to hardware and software, there is another thing, there is another component that is called firmware. تَتھ چھِ أسۍ وَنان فرم ویئر۔ تہٕ فرم ویئر کیٛاہ چھُ ایکچولی آسان؟ ہارڈویئر توٚر اَسہِ فِکرِ، کیٛازِ اگر أسۍ کمپیوٗٹر سسٹم نِمو، اَمِچ ریم چھےٚ، اَمیُک مدر بورڈ چھُ، اَمیُک پیرِفیرل ڈِوایسز چھےٚ، یا کی بورڈ سون چھُ، سون مانیٹر چھُ، سٲنۍ ہارڈ ڈسک چھِ، these are all the hardwares. یِمن چھِ سارنٕے وَنان ہارڈویئر۔ تہٕ فرم ویئر کیٛاہ چھُ ایکچولی؟ فرم ویئر چھُ ایکچولی اکھ سافٹ ویئر آسان، یُس اَسہِ ہارڈویئرس پٮ۪ٹھ ترٛاونہٕ یِوان چھُ at the time of the manufacturing, at the time of the manufacturing. For example, ییٚمہِ ساتہٕ أسۍ یُس تہِ کانٛہہ ہارڈویئر چھُ، یُس تہِ أسۍ نِمو، مدر بورڈ نِمو أسۍ، أسۍ نِمو یہِ سون پروسیسر نِمو أسۍ، ریم نِمو أسۍ، کانٛہہ تہِ چیٖز نِمو، یِم چھِ سٲری ہارڈویئر۔ تہٕ چوٗنٛکہِ یِم ہارڈویئر چھِنہٕ اَکی کمپوننٹُک آسان بَنیومُت کینٛہہ، they are made up of small components, large number of small components. لۄکٹٮ۪ن لۄکٹٮ۪ن کمپوننٹن ہُنٛد آسان چھُ بَنیومُت۔ اگر أسۍ مدر بورڈ، اَتھ منٛز چھِ آسان، یِم چھِ آسان ٹرانزسٹرز وغیرہ چھِ آسان، تِم چھِ پانہٕ ؤنۍ ایز اے یوٗنِٹ کران کٲم۔ تہٕ یُس یہِ ایز اے یوٗنِٹ یِمن کٲم کرناوان چھُ، that is called a firmware. What is firmware? Actually, firmware is the code. These are the instructions. These are the small software written in a machine language in order to run a unit of a computer as a unit, in order to run the computer as a unit, or in order to run the hardware as a unit. یہِ ہارڈویئر رن کرناونہٕ خٲطرٕ یُس چیٖز اَسہِ ضوٚرَتھ آسہِ لگان چھُ اَکھ یوٗنِٹ خٲطرٕ، مطلب ایز اے کولیبریشن، کیٛازِ یہِ چھُنہٕ اَکی یوٗنِٹُک آسان بَنیومُت، یہِ چھُ واریاہَن یوٗنِٹَن ہُنٛد آسان، واریاہَن چیٖزَن ہُنٛد آسان بَنیومُت، تِم پانہٕ ؤنۍ ایز اے یوٗنِٹ کٲم کرنہٕ خٲطرٕ چھُ یِمَن اَکھ لۄکُٹ مۄکُٹ سافٹ ویئر آسان ضوٚرَتھ، تَتھ سافٹ ویئرَس چھِ أسۍ وَنان فرم ویئر۔ تہٕ فرم ویئر یُس چھُ، فرم ویئر چھُ ایکچولی، یہِ چھُ تَمہِ ساتہٕ گژھان which is installed، یا وَنو أسۍ which is kept at the time of the manufacturing. پرٛٮ۪تھ کُنہِ ہارڈویئرَس منٛز چھُ آسان یہِ at the time of the manufacturing. ییٚمہِ ساتہٕ أسۍ مینوفیکچر گژھان چھُ، کانٛہہ تہِ ہارڈویئر پارٹ چھُ گژھان یہِ ہسا یہِ مینوفیکچر، تَمہِ ساتہٕ چھُ یہِ فرم ویئر یِوان، یہِ انسٹرکشن آسان پرٛٮ۪تھ کُنہِ، یُس تہِ part of the computer system چھُ یا پارٹ آف the phone نِمو أسۍ، اَتھ چھُ آسان پرٛٮ۪تھ کُنہِ اکھ مینیوٹ اکھ میموری، اکھ لۄکٕٹ اکھ میموری، یَتھ پٮ۪ٹھ یِم انسٹرکشنز چھِ آسان ماوُنٹ کرنہِ at the time of the اِنسٹال آمژٕ کرنہٕ at the time of the manufacturing۔ تہٕ تِمن لۄکٹٮ۪ن پروگرامن، یِم at the time of the manufacturing چھِ اِنسٹال یِوان کرنہٕ، تِمن چھِ أسۍ وَنان تَمہِ ساتہٕ فٔرٕم ویئر۔ گوٚو، ییٚتٮ۪ن وَنو أسۍ، یُس یہِ فٔرٕم ویئر چھُ، یہِ چھُ آسان، یہِ چھُ اکھ سافٹ ویئرٕے آسان، مگر یہِ چھُ آسان ہارڈ ویئر ڈِپینڈنٹ۔ یہِ چھُ تٔتھۍ ہارڈ ویئرس پٮ۪ٹھ کٲم کران۔ فار ایگزامپل، أسۍ نِمو پَنُن رِموٹ کنٹرول، یا أسۍ نِمو پَنٕنۍ واشنگ مِشیٖن۔ أسۍ چھِ واشنگ مِشیٖن تھاوان ٹایم فِکس کٔرِتھ، 10 مِنٹن گژھِ یہِ۔ آٹومیٹِکلی یُس یہِ اَتھ منٛز یہِ ٹایمر اَتھ چھُ أنٛدرٕ چھُ آسان، یُس اَتھ منٛز آسان چھُ أنٛدرٕ پروسیسر، ییٚلہِ یہِ کٲم کران چھِ، اَتھ چھُ أنٛدرٕ یہِ ٹایم، کُس تام چھُ اَتھ سۭتۍ اَتھ کوآرڈِنیٹ کرناوان، ٹایم فِکس کران۔ گوٚو، اَتھ منٛز چھُ اکھ سافٹ ویئر اکھ، لۄکُٹ سافٹ، تَتھ چھِ أسۍ وَنان تَمہِ ساتہٕ فٔرٕم ویئر۔ یا سون رِموٹ چھُ، أسۍ چھِ ٹی وی یَس ترٛاوان رِموٹ، سُہ چھُ تِم چینلہٕ بدلاوان باقٕے۔ اگر اَسہِ سورُے تہِ گژھِ ٹی وی اَسہِ بِہِتھ، کینٛہہ نَتہٕ کینٛہہ یُس اِنٹریکٹ کرناوان چھُ اَتھ رِموٹَس کَتھ سۭتۍ؟ اَتھ سٲنِس ٹی وی یَس سۭتۍ، تَتھ چھِ أسۍ وَنان فٔرٕم ویئر۔ گوٚو، أسۍ وَنو، یُس تہِ پارٹ ہارڈ ویئر چھُ، اَتھ چھُ آسان at the time of the manufacturing install آمُت اَکھ لۄکُٹ مۄکُٹ سافٹ ویئر کرنہٕ، یَتھ أسۍ وَنان چھِ فٔرٕم ویئر۔ اوکے، تہٕ سافٹ ویئر تہٕ فٔرٕم ویئر، اگر أسۍ وٕچھو، what is difference between the hardware تہٕ فٔرٕم ویئر؟ گۄڈٕ کرو ہارڈ ویئر تہٕ فٔرٕم ویئرس کیٛاہ چھِ۔ چوٗنٛکہِ یُس ہارڈ ویئر چھُ مےٚ ووٚن، these are the physical components of the computer system, the tangible components of the computer system, the components of the computer have a physical existence، یِم أسۍ فیٖل ہٮ۪کو، ٹچ ہٮ۪کو کٔرِتھ، ہول آسان، تِمن چھِ أسۍ وَنان ہارڈ ویئر۔ تَتھ منٛز چھُ کی بورڈ سون یِوان، چھُ مانِٹر یِوان، چھُ ماوُس سون چھُ یِوان، یہِ ہسا یہِ میموری کارڈ، سُہ تہِ چھُ اکھ ہارڈ ویئر، یا سون سِم کارڈ نِمو، یہِ تہِ چھُ اکھ ہارڈ ویئر۔ گوٚو، these are all the hardwares۔ تہٕ فٔرٕم ویئرس کیٛاہ چھِ؟ These are all small programs, small soft written in some programming language۔ یِم أسۍ کُنہِ پروگرامنگ لینگویج منٛز لیکھان، written in a machine language, 0 1, at the time of the install, at the time of the manufacturing of that part, of that hardware۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ تہِ ہارڈ ویئر بنان چھُ، تَمہِ ساتہٕ تَتھ بناونہٕ وِزِ یُس أسۍ اَتھ منٛز یُس یہِ پروگرام، لۄکُٹ مۄکُٹ پروگرام، لۄکُٹ مۄکُٹ سافٹ ویئر کران چھِ اِنسٹال، تَتھ چھِ أسۍ وَنان firm ware. We can not delete this hardware. گوٚو، أسۍ وَنو یُس یہِ ڈِلیٖٹ دِس سافٹ ویئر، یہِ فٔرٕم ویئر، یُس فٔرٕم ویئر آسان چھُ، أسۍ ہٮ۪کو نہٕ سُہ ڈِلیٖٹ کٔرِتھ کینٛہہ۔ اگر یہِ سافٹ ویئر آسہِ، یہِ ہٮ۪کو سافٹ ویئر ہٮ۪کو ڈِلیٖٹ کٔرِتھ، اَن اِنسٹال کٔرِتھ۔ مگر یُس یہِ فٔرٕم ویئر چھُ، یہِ چھِنہٕ ہٮ۪کان أسۍ یہِ ڈِلیٖٹ کٔرِتھ کینٛہہ۔ فٔرٕم ویئر، کیٛازِ یہِ چھُ at the time of the manufacturing آسان for the purpose of that hardware, so that that hardware can interact with other components. اکھ عام مثال وَنہٕ بہٕ، فار ایگزامپل، اگر أسۍ اکھ لیپ ٹاپ اکھ نوٚو چھِ اَنان، یُس یہِ نوٚو لیپ ٹاپ آسان چھُ، أسۍ چھِ اَتھ منٛز کھالان بوٗٹیبل ڈِسک۔ یہِ بوٗٹیبل ڈِسک أمِس ہارڈ ویئرس کُس تام چھِ اِنسٹرکٹ کران، اَتھ لیپ ٹاپس چھِ کُس تام چھِ اِنسٹرکٹ کران، یِم اِنسٹرکشن دِوان کہِ ژےٚ ہسا چھُے اَمہِ پٮ۪ٹھ کرُن یہِ آپریٹنگ سسٹم اِنسٹال۔ تہٕ یُس اَتھ اَتہِ اِنسٹرکٹ کران چھُ، یہِ چھُ آسان اکھ پروگرام اکھ۔ اَسہِ چھےٚ پتہ، چوٗنٛکہِ یُس ہارڈ ویئر چھُ، یہِ چھُنہٕ پانہٕ کران کِہیٖنۍ۔ کمپیوٗٹر سون چھُنہٕ، اَسہِ چھُ پٮ۪وان یہِ with the help of the softwares کٲم کرناوٕنۍ، اِنسٹرکشنز اَتھ دِنۍ۔ گوٚو، اَتھ چھُ کُس تام چیٖز اَمہِ ساتہٕ دِوان، اَتھ آلریڈی چھُ اَتھ منٛز آسان اکھ لۄکُٹ مۄکُٹ سافٹ ویئر اکھ، اَمِچ اَتھ میموری منٛز، یُس اَتھ اِنٹریکٹ کرناوان چھُ وِد the bootable disk. تہٕ تَتھ چھِ تَمہِ ساتہٕ أسۍ وَنان فٔرٕم ویئر۔ فار ایگزامپل، أسۍ نِمو سون بَیاس، پی سی بَیاس یُس آسان چھُ، ییٚمہِ ساتہٕ أسۍ ترٛاوان، سُے چھُ اَتھ اِنٹریکٹ کران، BIOS, basic input output system. سُہ چھُ اکھ فٔرٕم ویئر آسان، سُہ چھُ آسان فٔرٕم ویئر۔ گوٚو، ییٚتٮ۪ن تھاوو أسۍ یہِ یاد، hardware are the physical components of the computer system, those components which we can touch, those components which have a physical existence, tangible components. For example, keyboard, monitor, printer, mouse, RAM, motherboard, processor, these are all the hardwares. تہٕ یُس وۄنۍ فٔرٕم ویئر چھُ، فٔرٕم ویئر چھُنہٕ actually, they have not a physical existence. We cannot access these. They are not human accessible, not accessible by the humans. أسۍ ہٮ۪کو نہٕ تِم ایکسیس کٔرِتھ ڈایریکٹ کینٛہہ۔ تَتھ برعکس اگر أسۍ ہارڈ ویئر چھُ ہٮ۪کان ایکسیس کٔرِتھ، أسۍ ہٮ۪کو یَتھ پٮ۪نَس اَتھٕ لٲگِتھ۔ ہُتھ چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ اَتھٕ لٲگِتھ کینٛہہ۔ کیٛازِ؟ تِم چھِ آسان مِشیٖن، ایکسیسِبل چھِنہٕ تِم کِہیٖنۍ ہارڈ ویئر۔ واریاہ ہارڈ ویئر چھُ آسان ایکسیسِبل۔ یہِ چھِ بیٛاکھ اَکھ ہارڈ ویئرَس تہٕ أکِس، یَتھ، کیٛاہ چھِ اَتھ ناو، فٔرٕم ویئرَس ڈِفرنٹ۔ نمبر 2، یُس ہارڈ ویئر چھُ آسان، we can change the hardware, we can upgrade the hardware. أسۍ ہٮ۪کان چھِ چینج ہارڈ ویئر کٔرِتھ۔ فار ایگزامپل، اَسہِ چھُ میون اَکھ فون اَکھ، یہِ چھُ، اَتھ چھےٚ ریم، یہِ ہسا یہِ، یا کمپیوٗٹر اَکھ اوٚن مےٚ، اَتھ چھُ ریم چھِ اَتھ، یہِ ہسا یہِ، 8 جی بی یا 4 جی بی، بہٕ چھُس اَتھ بیٛاکھ ریم ترٛاوان 8 جی بی، گوٚو یہِ اَپگرٛیڈ چھُس ہٮ۪کان بہٕ کٔرِتھ۔ وۄنۍ ییٚلہِ یُس ہارڈ ویئر چھُ، یہِ فٔرٕم ویئر چھُ، سُہ چھِنہٕ ہٮ۪کان أسۍ اَپگرٛیڈ کٔرِتھ کِہیٖنۍ۔ وۄنۍ چھُ گژھان سُہ اَپگرٛیڈ، وی can, delete چھِنہٕ ہٮ۪کان أسۍ فرٛم ویئر کُنہِ تہِ صوٗرتَس منٛز کٔرِتھ، وی کیناٹ ڈِلیٖٹ the فرٛم ویئر۔ وۄنۍ اگر أسۍ أکِس سافٹ ویئرَس تہٕ فرٛم ویئرَس کَرو ڈِفرَنٕس، سافٹ ویئر چھِ ہٮ۪کان أسۍ ایٖزِلی ڈِلیٖٹ، اَن اِنسٹال کٔرِتھ، مگر فرٛم ویئر وی کیناٹ اَن-اِنسٹال the فرٛم ویئر ایٹ any cost. أسۍ چھِنہٕ ہٮ۪کان یِم اَن اِنسٹال کٔرِتھ کینٛہہ۔ نمبر 2، یُس یہِ ہارڈ ویئر سون آسان چھُ، ہارڈ ویئر سون چھُ آسان body of the device. Actually ؤنِو، ہارڈ ویئر چھُ باڈی آف the device. کانٛہہ تہِ ڈِوایس چھِ، ریم چھِ، یہِ چھِ اَمیُک باڈی، یہِ کَمیُک کَمپوننٹ۔ تِم پانہٕ ؤنۍ اِنٹریکٹ کرنہٕ خٲطرٕ یُس لگان چھُ، کٲم کرناونہٕ خٲطرٕ، تَتھ چھِ أسۍ وَنان تَمہِ ساتہٕ فرٛم ویئر۔ گوٚو، أسۍ وَنو، یُس ہارڈ ویئر چھُ، سُہ چھُ باڈی آف the device. تہٕ بیٚیہِ چھِ سیوٚدُے کَتھا، یُس تہِ ہارڈ ویئر چھُ، چاہے سُہ ریم چھا، کانٛہہ چھُ، اگر نہٕ اَتھ منٛز فرٛم ویئر آسہِ، that cannot run. Hardware cannot run without the firmware. فرٛم ویئر وَرٲے چھُنہٕ ہارڈ ویئر سون رَن ہٮ۪کان کٔرِتھ کینٛہہ۔ This is the difference between the hardware and the firmware. وۄنۍ چھُ سوال، أکِس سافٹ ویئرَس تہٕ أکِس فرٛم ویئرَس کیٛاہ چھِ ڈِفرَنٕس؟ دۄنوَے چھِ۔ فرٛم ویئر تہِ چھُ اَکھ group of, there is a minute difference between the firmware and the software. یُس اَسہِ اَصلی ییٚتنَس وٕچھُن چھُ۔ سافٹ ویئر کیٛاہ چھُ actually? Software is the group of instructions، یَتھ أسۍ وَنان چھِ، group of program written in some programming language to instruct the computer what operation you have to perform. What is a software? A software is a group of programs، یَتھ وَنان چھِ أسۍ، یا وَنو group of instructions in some programming language. کُنہِ تہِ پروگرامِنگ لینگویج منٛز أسۍ کمپیوٗٹر دِوان چھِ، to instruct the computer to run the hardware تہِ ہٮ۪کو أسۍ ؤنِتھ، یا to instruct the computer what operation you have to perform، کہِ ژےٚ کِتھ کٔنۍ چھِ آپریشن کَرٕنۍ، کانٛہہ تہِ کٲم کَرٕنۍ، تِمن چھِ أسۍ وَنان سافٹ ویئر۔ وایل ایز یُس ہارڈ ویئر چھُ، hardware is for the purpose of the، یہِ فرٛم ویئر چھُ، that is for the purpose of the hardware, that is a hardware dependent. Firmware is hardware dependent, while as software is not a hardware dependent. So this is the one difference between the hardware and the، تہٕ نمبر 2، یہِ سافٹ ویئر چھُ، software is generally stored in the user accessible memory. عام طور یُس سافٹ ویئر چھُ، یِم جایہِ سافٹ ویئر یُس أسۍ اِنسٹال کران چھِ، یہِ چھُ گژھان ریم یا سٲنِس ہارڈ ڈسکہِ پٮ۪ٹھ چھُ گژھان یہِ روزان سٹور۔ تہٕ پتہٕ ییٚلہِ اِنسٹال، پتہٕ ییٚلہِ کٲم آسہِ کرٕنۍ، آپریٹ آسہِ کرُن، سُہ چھُ گژھان اَنان پتہٕ أسۍ کَتھ پٮ۪ٹھ؟ پرٛایمری میموری پٮ۪ٹھ۔ مگر گژھان چھُ یوٗزر ہارڈ، سُہ تہِ چھےٚ یوٗزر ایسیسِبل میموری تہٕ یہِ پرٛایمری میموری چھےٚ user accessible memory. While as یُس فرٛم ویئر چھُ، سۄ چھَنہٕ یوٗزر ایسیسِبل میموری کینٛہہ، سۄ چھِ ڈِوایس ایسیسِبل، ہارڈ ویئرٕے کران تَتھ پانہٕ۔ أسۍ چھِنہٕ ہٮ۪کان ڈایریکٹ تَتھ پٮ۪ٹھ ایکسیس کٔرِتھ کِہیٖنۍ۔ یہِ چھِ بیٛاکھ اَکھ difference between the hardware and the software. Number بیٛاکھ چھُ difference, the softwares are very big, very big in size. تِم چھِ واریاہ زیادٕ آسان، تِم چھِ آسان مطلب أسۍ وَنو جی بی یَن، کے بی، ایم بی یَن، جی بی یَن منٛز آسان تِم لیکھِتھ واریاہَن، مطلب واریاہ size of the softwares are very large. While as یِم فرٛم ویئر چھِ، they are of small sizes. تِم چھِ یِوان عام پٲٹھۍ چھِ یِوان تِم بایٹَن منٛز، ایم بی یَن منٛز چھِ زیادٕ پَتہٕ 3 یا 4 ایم بی یَن تام چھُ آسان بٔڑ کھۄتہٕ بوٚڑ فرٛم ویئر اَتھ منٛز۔ تِکیٛازِ سُہ چھُ آسان تَمہِ وِزِ، تَتھ چھُ وجہ یی، یُس یہِ سافٹ ویئر کران چھِ استعمال، سُہ چھُ آسان for the purpose of the user یا for purpose of the system. While as یُس ہارڈ چھُ آسان سپیسفک ڈِوایسہِ خٲطرٕ آسان بنومُت یا یہِ فرٛم ویئر، تَوَے چھُ آسان سُہ سمال اِن سایز۔ تہٕ بیٚیہِ چھُ بیٛاکھ ڈِفرَنٕس، یُس ہارڈ ویئر چھُ آسان، یہِ فرٛم ویئر چھُ آسان، سُہ چھِنہٕ ہٮ۪کان أسۍ چینج کٔرِتھ کینٛہہ۔ We cannot change the software, we cannot delete that. While as یُس سافٹ ویئر چھُ، that can be upgraded, that can be deleted. سُہ ہٮ۪کان چھِ أسۍ ڈِلیٖٹ ایٖزِلی کٔرِتھ۔ تہٕ بَیاس یِم مےٚ گۄڈٕنیتھٕے، بَیاس چھُ اَکھ فرٛم ویئر اَکھ آسان، پی سی بَیاس چھُ فرٛم ویئر۔ تہٕ بیٚیہِ چھُ آسان یہِ، یُس یہِ فرٛم ویئر چھُ، اَتھ چھِ أسۍ وَنان ہارٹ آف the device. یَتھ تہِ ڈِوایسہِ منٛز آسہِ تَمیُک ہارٹ، تِکیٛازِ یہِ چھُ تَتھ کٲم کَرناوان۔ تَوَے چھِ اَتھ وَنان أسۍ heart of the device. These are the differences between the hardware and the software. Let us write one by one. گۄڈٕنیتھ نِمو أسۍ ہارڈ ویئر کیٛاہ چھِ أسۍ وَنان۔ پَتہٕ نِمو سافٹ ویئر۔ تہٕ پَتہٕ لیکھو أسۍ فرٛم ویئر۔ اگر تۄہہِ آسہِ وٕچھمُت، عام طور اگر أسۍ پَنُن فون نِمو، ترٛیٚیہِ قٕسمٕچ اَپڈیٹٕس چھِ اَسہِ واتان۔ گۄڈٕنیتھٕے چھُ اَسہِ واتان، ییٚلہِ تُہۍ وٕچھان چھِو، کُنہِ ساتہٕ ییٚلہِ تۄہہِ مطلب پَنُن فون چھُو، عام طور یِم أسۍ ڈیلی بیسِس پٮ۪ٹھ کران، أسۍ چھِ گژھان پٕلے سٹورَس منٛز، تَتہِ چھِ اَسہِ سون، فار ایٚگزامپٕل، اَسہِ چھِ کرٛوم چھُ، MS office چھُ، اَتھ چھِ اَپگرٛیڈیشن واتان، اَپڈیشن واتان، أسۍ چھِ اَپڈیٹ پَتہٕ کران سُہ۔ گوٚو، these are the daily updates. یِم چھِ اَسہِ واتان۔ These are the daily updates. دوٚیِم اکھ اپڈیٹ چھُس واتان، سُہ چھُ واتان اَسہِ 4 ریٚتۍ، 5 ریٚتۍ، 6 ریٚتۍ، سون سافٹ ویئر اپڈیٹ یَتھ وَنان چھِ أسۍ۔ سافٹ ویئر سون چھُ گژھان اپڈیٹ تَمہِ ساتہٕ۔ یہِ گوٚو دوٚیمہِ قٕسمٕکۍ اپڈیٹس یِم اَسہِ واتان چھِ۔ تہٕ ترٛیٚیِمہِ قٕسمٕکۍ اپڈیٹس چھِ اَسہِ کُنہِ ساتہٕ واتان، کمپنی یۄس پرٛووایڈ کران چھِ، سۄ چھےٚ کران، چاہے سۄ 6 ریٚتۍ کرِ، وُہٕرۍ کرِ، 1.5 وُہٕرۍ کرِ، کۭتِس کالس کرِ، تَتھ چھِ تَمہِ ساتہٕ أسۍ وَنان فرم ویئر اپڈیٹس، یا وَنوس hard ware updates, firm ware updates یا ہارڈ ویئر اپڈیٹس۔ تہٕ یِم ترٛٮ۪نوَے قٕسمٕکۍ اپڈیٹس چھِ اَسہِ سٲنِس فونس مطلب پرٛووایڈ کران کمپنی، سۄ کمپنی ییٚمہِ کِژھ مطلب یہِ بنیمٕژ آسہِ۔ تہٕ گوٚو اپڈیٹس چھِ اَسہِ یِوان ترٛیٚیہِ قٕسمٕکۍ۔ تہٕ ییٚتٮ۪ن وٕچھو أسۍ ہارڈ ویئر کیٛاہ چھُ۔ ہارڈ ویئر گٔے physical components of the computer system, physical components like تَتھ منٛز نِمو أسۍ ایگزامپلن منٛز کی بورڈ سون چھُ، کی بورڈ، are you getting? کی بورڈ چھُ، ماؤس چھُ، ریم چھےٚ، مدر بورڈ چھُ، et cetera. These are the motherboard. These are the hardware, definition of hardware, the physical components, تِم کمپوننٹ یِمن فزیکل ایگزسٹنس آسہِ، یِم نہٕ أسۍ ٹچ ہٮ۪کو کٔرِتھ۔ Hard components, these are called hardware. Soft ware کیٛاہ چھِ؟ سافٹ ویئر چھِ ایکچولی گروپ آف پروگرامز یا انسٹرکشنز چھِ بنان written in some programming language. To instruct the computer perform, operate, instruct how to, what to do, what to do. تہٕ فرم ویئر کیٛاہ چھِ actually? Firmwares are also the instruction in machine language. It is also the instructions in the machine language. Firmware, these are co-instructions in machine language installed in a hardware, at hardware at the time of manufacturing to run as a unit, to run as a، مےٚ ووٚن یُس یہِ physical components of computer system یُس چھُ، تَتھ چھِ أسۍ وَنان ہارڈ ویئر۔ تہٕ سافٹ ویئر گٔے گروپ آف انسٹرکشنز۔ سُہ ہارڈ ویئر رن کرنہٕ خٲطرٕ چھُ اَسہِ پٮ۪وان، چوٗنٛکہِ مےٚ چھُ ووٚنمُت یُس کمپیوٗٹر چھُ، یہِ چھُنہٕ پانہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ We have to instruct the computer, we have to run the hardware with the help of the software. أسۍ چھِ اَتھ سافٹ ویئر دِوان، تَمہِ سۭتۍ چھُ رن سون کمپیوٗٹر کٲم کران۔ تہٕ فرم ویئر کیٛاہ چھُ؟ These are also the instruction. یِم چھِ انسٹرکشنزٕے آسان، یہِ چھُ اکھ لۄکُٹ مۄکُٹ سافٹ ویئر آسان، اِن مشیٖن لینگویج منٛز آسان، یُس أسۍ انسٹال کران چھِ أکِس کمپیوٗٹرس، أکِس باڈی، أکِس ہارڈ ویئرس منٛز۔ چاہے ہارڈ ویئر چھُ اَتھ منٛز، مےٚ ووٚن، کی بورڈ ٲسۍتن، مدر بورڈ ٲسۍتن، یا ماؤس ٲسۍتن، ریم ٲسۍتن، یہِ ریم انٹریکٹ کرِ ریسٹ آف the computer سۭتۍ، باقین کمپوننٹن سۭتۍ۔ یا یۄس یہِ ریم چھےٚ، یُس یہِ مدر بورڈ، یہِ چھُنہٕ اَکی قٕسمہٕ کٮ۪ن کمپوننٹن سان بنیومُت کینٛہہ، یہِ چھُ واریاہن قٕسمہٕ کٮ۪ن کمپوننٹن آسان۔ تِم پانہٕ ؤنۍ کوآرڈِنیٹ کران، ایز اے یوٗنِٹ کٲم کرناونہٕ خٲطرٕ چھِ أسۍ کران اَتھ منٛز انسٹال أسۍ یہِ فرم ویئر، مگر at the time of the manufacture، ییٚمہِ ساتہٕ یہِ بنان چھُ۔ That means یہِ چھُ ہٮ۪کان، یہِ چھُ کران کُس تَمہِ ساتہٕ؟ یہِ چھُ کران اَمیُک وینڈر، اَمیُک بناوَن وول، مینوفیکچرر۔ یُس تہِ سُہ کانٛہہ تہِ یُس ہارڈ ویئر آسہِ، سُہ بناوَن وول چھُ at the time of the manufacturing اَتھ منٛز کران انسٹال کُس؟ Firm ware. یا وَنو أسۍ physical components of hardware یُس چھُ آسان، hardware can be changed یا ہٮ۪کو updated after production, after updated تہِ ہٮ۪کو أسۍ لیکھِتھ۔ سافٹ ویئر تہِ ہٮ۪کو أسۍ اپڈیٹ کٔرِتھ۔ Softwares can also updated. یُس فرم ویئر چھُ، فرم ویئرس ہٮ۪کو نہٕ اپڈیٹ کٔرِتھ کینٛہہ یا یہِ ڈِلیٖٹ کٔرِتھ کینٛہہ۔ اپڈیٹڈ آر ڈِلیٖٹڈ یا انسٹالڈ فرم ویئر۔ Firm wares cannot be deleted oblique updated after their production. ییٚلہِ پروڈیوس کانٛہہ تہِ کمپوننٹ کرو، امہِ پتہٕ ہٮ۪کو نہٕ أسۍ یہِ اتھ منٛز اپڈیٹ یا ڈِلیٖٹ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ یُس ہارڈویئر چھُ، it is the body of the component. کانٛہہ تہِ ڈِوایس یۄس چھِ، تَمِچ body, body of the device. تہٕ یُس سافٹ ویئر چھُ، softwares firmwares. Firmwares چھِ أسۍ وَنان، firmwares also called heart of the device. یَتھ چھِ وَنان heart of device. Heart of device. Hardware ہیٚکہِ نہٕ رن گٔژھِتھ وِدآوُٹ فرم ویئر کِہیٖنۍ، یُس مےٚ اَمہِ برونٛٹھ ووٚن۔ Hardware cannot run without firmware. Hardware ہیٚکہِ نہٕ رن گٔژھِتھ وِدآوُٹ فرم ویئر کِہیٖنۍ۔ یُس یہِ فرم ویئر سون چھُ، سافٹ ویئر یِم چھُ، software are large in size. سایزَس منٛز چھُ بوٚڑ آسان، تِکیٛازِ سافٹ ویئر یُس أسۍ بَنٲوِتھ چھُ آسان واریاہ جی بی یَن، وی بی یَن منٛز، تہٕ فرم ویئر چھُ آسان عام طور small in size. Firmware is small in size. سُہ لۄکُٹ آسان، کیٛازِ یہِ چھُ آسان پٔرٹِکیوٗلَر، یہِ چھُ آسان ڈِوایس ڈِپٮ۪نڈٮ۪نٛٹ، تَوَے چھُ آسان یہِ سمال اِن سایز، تہٕ یہِ چھُ آسان ایم بی یَن تانٮ۪تھ، 3، 4 ایم بی گوٚو بوٚڑ بوٚڑ، نَتہٕ چھُ آسان یہِ بایٹَن منٛز، کے بی یَن منٛز۔ ژوٗرِم۔ یہِ سافٹ ویئر چھُ آسان، ایگزامپل نِمو أسۍ سافٹ ویئرَس منٛز، أسۍ نِمو اَمِچ آپریٹنگ سسٹم چھُ soft ware, office, MS office, Google Chrome. These are the softwares. Firm ویئرٕچ اگر أسۍ نِمو ایگزامپل، PC BIOS یُس آسان چھُ، is the example of firmware. یِم سافٹ ویئر چھِ آسان، they can change continuously. أسۍ چھِ ہٮ۪کان یہِ اپڈیٹ کٔرِتھ، چینج کٔرِتھ۔ Softwares can be changed continuously, could be changed continuously. مگر یِم ہارڈ ویئر چھِ، یِم فرم ویئر چھِ، they cannot change. Firmwares cannot. تہٕ these are the differences between the hardware, software and the firmware. Hope کہِ تۄہہِ آسہِ آمٕژ یہِ فرق کیٛاہ چھِ، اَکھ ہارڈ ویئر کیٛاہ گوٚو، اَکھ سافٹ ویئر کیٛاہ گوٚو تہٕ اَکھ فرم ویئر کیٛاہ گوٚو۔ تہٕ ڈایگرٛامیٹِکلی کَرٕ بہٕ ییٚتنَس یہِ کوٗشِش، تھوڑا وَنہٕ بہٕ تۄہہِ اَکھ ڈایگرٛامیٹِکل رِپرٛزَنٹیشَن، کِتھ کٔنۍ چھُ آسان اَکھ ہارڈ ویئر تہٕ کِتھ کٔنۍ چھُ آسان اَکھ فرم ویئر کَتٮ۪ن چھُ آسان تہٕ اَکھ سافٹ ویئر کَتٮ۪ن آسان چھُ۔ فار ایگزامپل، گۄڈٕنیتھٕے چھُ آسان، یہِ گوٚو سون، اگر یہِ سون ہارڈ ویئر اکھ، یہِ چھُ سون ہارڈ ویئر، کانٛہہ تہِ ہارڈ ویئر، اَتھ ہارڈویرَس پٮ۪ٹھ کیٛاہ یُس بیٛاکھ آسان چھُ أتھۍ سۭتۍ، سُہ چھُ آسان فٔرٕم ویئر۔ فٔرٕم ویئرَس پٮ۪ٹھ کَنۍ چھُ پَتہٕ آسان، ؤنۍتو، آپریٹنگ سسٹم، تہٕ اَتھ پَتہٕ گوٚو پَتہٕ ایپلیکیشن سافٹ ویئر، سُہ ٲسۍتن MS office, یا ؤنۍتوس کروم، گوٗگل کروم۔ Photoshop, these are all. یہِ چھُ چوٗنٛکہِ گۄڈٕ گوٚو ہارڈویئر، ہارڈویئرس سۭتی چھُ آسان فٔرٕم ویئر۔ یہِ فٔرٕم ویئر چھُ یَتھ ہارڈویئر، یُس تہِ پارٹ ہارڈویئرُک آسہِ، یہِ چھُنہٕ اَکی کمپوننٹ آسان بنیومُت، یہِ چھُ واریاہن کمپوننٹ، واریاہ لۄکٹہِ لۄکٹہِ چیٖزن ہُنٛد بنیومُت۔ تِم پانہٕ ؤنۍ ایز اے یوٗنِٹ کٲم کرناونہٕ خٲطرٕ چھُ آسان ہارڈویئر۔ تہٕ پتہٕ چھُ انٹریکٹ کران یہِ سافٹ ویئرس، یہِ operating system. Operating system is also a system software. کیازِ ییٚلہِ أسۍ سافٹ ویئر چھِ پران، یِم چھِ دۄیہِ قٕسمٕکۍ آسان، ترٛیٚیہِ قٕسمٕکۍ، سسٹم سافٹ ویئر تہٕ ایپلیکیشن سافٹ ویئر۔ تہٕ چوٗنٛکہِ یہِ چھُ ایپلیکیشن، یِم چھِ ایپلیکیشن سافٹ ویئرس، تہٕ یِم چھِ، چوٗنٛکہِ یہِ چھُ الگ ٹاپِک اکھ، یہِ کرو أسۍ الگ بیٚکِس ویٖڈیوَس منٛز۔ ییٚتٮ۪ن چھُ اَسہِ تھاوُن یاد یہِ کہِ ہارڈویئرس سۭتی چھُ بیٚیہِ اکھ انسٹرکٹ، اکھ لۄکُٹ مۄکُٹ سافٹ ویئرٕے ؤنۍتو، یَتھ أسۍ وَنان چھِ فٔرٕم ویئر۔ تہٕ یہِ چھُ گژھان install at the time of the manufacturing۔ یہِ چھِنہٕ ہٮ۪کان أسۍ پَتہٕ چینج وینج کٔرِتھ کینٛہہ، تہٕ نہ چھِ یہِ ہٮ۪کان یہِ ڈائریکٹلی أسۍ ایکسیس، یہِ چھُنہٕ یوٗزر ایکسیسِبل کینٛہہ، بلکہِ چھُ یہِ ہارڈویئر ڈِپینڈنٹ آسان۔ اوکے، ہوپ کہِ تۄہہِ آسہِ آمُت یہِ سمجھ۔ تہٕ see you, bye.